یا رسول اللہ۔ یا رسول اللہ۔ یا رسول اللہ۔ نظام مصطفیٰ۔ نظام مصطفیٰ۔ سایڈس پہن روٗزِو۔ ناظریٖن، لایِو ویٖجوَل چھِو تُہۍ وٕچھان سویبُک بڈگام پٮ۪ٹھ۔ وٕنکیٚنَس چھُ أسۍ لایِو، کینڈل مارچ پروٹیسٹ چھُ چلان۔ پوٗرٕ کشمیٖر کِس عوامس چھُ رِکویسٹ یِوان کرنہٕ، یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، بیٚیہِ روٗزِو سپورٹ کٔرِو اَتھ کازس۔ وٕنکیٚنَس سٲنۍ بیٚنہِ اکھ یۄس قتل آیہِ بے رحمی سان کرنہٕ، یہِ چھَنہٕ بڈگامٕچ کینٛہہ، یہِ چھِ پوٗرٕ کشمیٖرٕچ بیٚنہِ اکھ۔ لایِو ویٖجوَل چھُ یِوان سویبُک بڈگام پٮ۪ٹھ، پوٗرٕ کشمیٖرس پزِ کنڈم کرٕنۍ یہِ کِلِنگ۔ پوٗرٕ بڈگوم چھُ سویبُک پوٗرٕ ایریا، کانٛہہ تہِ کمیونٹی، ہر کانٛہہ انسان، ماجہِ، بیٚنہِ، بچی، تمام چھِ یوٚتَتھ آمٕتۍ، یِم peaceful protest, candle march protest چھِ ییٚتٮ۪تھ کران وٕنکیٚنَس۔ چلو، اکھ سیکنڈ جِگر۔ یہِ بھیٖڑ یۄس اَسہِ جمع کٔر، لایِو ویٖجوَل چھُ یِوان سویبُک پٮ۪ٹھ وٕنکیٚنَس۔ ناظریٖن، پوٗرٕ کشمیٖرس پزِ وٕنکیٚنَس سٹینڈ۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔